اے بیکلا، کیا بنا پٹھان کی بوٹی کبھی نہیں ٹوٹی۔ اے گاندا کر دے صاف۔ کیا کیا؟ یہ بولتا دوا کرا۔ ہمدرد والے درد، کمر کا درد، بازو کا درد، سر کا درد، ٹانگ کا درد، گانٛد گٔے صاف۔ اے کاکا، کیٛاہ ما کَر تیزی؟ غلام قادر بابا اکھ چیٖز کَر۔ اَوَن بویا۔ ژٕ چھُکھ ہوٹل ووٹل ترٛٲیِتھ، آ؟ اے، مےٚ چھا پَتہ۔ آ، لگے ہوٹل چھُم دٲرِتھ۔ ژٕ وَن سٲرِس کالَس کُن۔ ہیا، تِم رۄپیہِ دِمَے ٲٹھ، ترٛےٚ زَنان کَرَس۔ یہِ کَرِ کٲم، یہِ کَرِ چَندٕ ژوٗر۔ آ، ژےٚ دِمہٕ چھِ آے سُے۔ بہٕ نِمَے لوٗکَن بانہٕ۔ بانہٕ؟ آ۔ بہٕ گوٚو جُمعہ دۄہ مسجدَس منٛز بوٗٹھ نِنہٕ خٲطرٕ۔ آ، ژےٚ کَران چھُکھ جال سٲری۔ بہٕ نِمَے بوٗٹھ ژوٗرِ۔ مٲلِس گژھن یِمَے 6 رٮ۪تھ آسٕنۍ۔ مول وَنہِ، ژٕ کَر چَندٕ ژوٗر، نیٚچوِس وَنہِ، ژٕ کَر بانہٕ ژوٗر، یہِ تہِ نہِ جٔڑی بوٗٹی۔ أسۍ کَرو عٲش۔ ہدایت رٔٹِو برابر۔ ییٚلہِ کُنہِ جایہِ أسۍ پھسو، تیٚلہِ گژھو پَگہٕ ترٛٮ۪نوَے۔ اگر مۄکلے، تیٚلہِ ترٛٮ۪نوَے۔ آ، کاکا، بہٕ نہ گژھے نہٕ پھسُن کینٛہہ۔ ژٕ دِ یِم رۄپیہِ یورٕ۔ ہے، مٲلِک تہِ چھِ پَتہٕ تہِ۔ اَتہِ کَر وۄنۍ لٲرِتھ سَرَف۔ کیٛاہ بہٕ چھُس لٲرِتھ سَرَف۔ ژٕ ہا چھُکھ میٛانہِ کھۄتہٕ ترٛےٚ نمبر سٲرٕے پَتھ۔ ژٕ کَر کٲم، تۄہہِ دِمو بہٕ ہدایت۔ نیر ژٕ وارڈ نمبر 7 کُن۔ نیر ژٕ وارڈ نمبر 9 کُن۔ اَدٕ حظ، جلدی۔ پَتہٕ گوس بہٕ۔ بہٕ گوس تمام ڈاکوٗ سمگلرن، انٹرنیشنل فقیٖر، کولاویری فقیٖر۔ مےٚ گٔے واریاہ ضرب۔ پَتہٕ آو تۄہہِ، نہیں، اندر نہیں، میں تمہارا کیا کام ہے؟ بہٕ اَنہٕ ہسا ڈیرٕ، نتہٕ گژھی پُلیٖسُک گیرٕ، نتہٕ کَرن جام، پَتہٕ روزِ بم، نیر سا۔ ادا دَپان نیک کامٮ۪ن منٛز گوٚو مَزٕ۔ ادا بُرٕ کامٮ۪ن منٛز تیوٗتاہ مَزٕ، یوٗتاہ نیک کامٮ۪ن منٛز چھُ۔ مےٚ ہا باسان، بہٕ چھُس کران واقعی غلطی۔ اَکہِ وقتہٕ یی تِژھ بَلاے۔ مےٚ ہا باسان، مےٚ تہِ ما پھٕٹرن نرِ زنٛگہٕ۔ ادا مےٚ باسان، بہٕ کرٕ نہٕ یِم کامہِ کینٛہہ۔ بہٕ چَمہٕ ہا نہٕ چرس کینٛہہ۔ مگر بدقسمتی، اَتھ ٹٮ۪نشنن ہا چھِ مٲرۍ مٕتۍ۔ اَمے موٗجوٗب چھِ کران یِم غلطی۔ ادا یہِ بہٕ کران چھُس، یہِ نہ تُہۍ تہِ کٔرِو یی۔ مےٚ فِکرا پیٚزیو۔ بادشاہ خانس ہا چھِ یِم کار آسان ہاوٕنۍ۔ اَدٕ کیٛاہ؟